عبداللہ بن عباسن دیُت ژورؤنی سوالن جواب۔ دوٚپُن، ہے، یہِ نَے چھُ زیادٕ مُشکِل کینٛہہ۔ ژورن سوالن دیُت أمۍ جواب، بہٕ وَنہٕ مُختصرن۔ دوٚپُن، گۄڈٕنیُک سوال، سۄ جاے یتھ پٮ۪ٹھ وُنِس تام اکہِ لٹہِ چھُ آفتاب کھوٚتمُت، دوٚیمہِ لٹہِ قیامت گژھِ بپا، دوٚیمہِ لٹہِ امہِ کِس تہس تام آفتابٕچ روشنی ہیٚکہِ نہٕ وٲتِتھ۔ دوٚپُن، سۄ گٔے سۄ جاے یتھ سمندرس اندر فرعون کوٚر غرق اللہ سبحانہ و تعالیٰ، ییٚمیُک ناو چھُ دریائے قلزم۔ ییٚتہِ موسیٰ علیہ السلامس اللہ تعالیٰ ہن پناہ دیُت اور فرعون تہٕ تسٕنٛدۍ ساتھی کٔرِن غرق۔ گۄڈٕنیُک موقعہٕ چھُ سُہ، ییٚمہِ ساتہٕ سمندرس زٕ حصہٕ گٔے، ژوٚک درٛاو نوٚن اور آفتابٕچ لایٹ چھُ گۄڈٕنِکہِ لٹہِ امہِ کِس ژٔکِس تام پیٚمٕژ۔ قیامت گژھِ بپا، دوبارٕ دریائے قلزم کِس تہس تام آفتابٕچ روشنی ہیٚکہِ نہٕ وٲتِتھ۔ گۄڈٕنیُک سوالس جواب دریائے قلزم۔ دوٚیمِس سوالس، سُہ قٲدۍ، یُس قٲدۍ قٲد خانس اندر شاہ ہٮ۪نُک چھُنہٕ اجازت، امہِ باوجوٗد زندٕ۔ دوٚپُن، سُہ قٲدۍ چھُ یُس ماجہِ ہٕنٛدِس رحمس منٛز اولاد چھُ آسان پلان۔ یُس ماجہِ ہٕنٛدِس رحمس منٛز اولاد پلان۔ ساینس چھُ حیران، ترٛٮ۪ن انہِ گٹٮ۪ن اندر چھُ یہِ بچہٕ آسان۔ بظٲہِر چھُنہٕ کانٛہہ شکل و صوٗرت یپٲرۍ، کانٛہہ وتھ یپٲرۍ أمِس شاہ چھُ واتان۔ شاہ نہ واتنہٕ باوجوٗد چھُ یہِ ماجہِ ہٕنٛدِس رحمس اندر زندٕ آسان پنٕنۍ یِم لمحات بسر کران۔ أمِس قٲدِس متعلق چھُ ابن عباس ونان، سُہ گوٚو ماجہِ ہٕنٛدِس رحمس اندر یُس اولاد پلان چھُ آسان۔ أمۍ سٕے چھُ ونان رب، یہی اللہ کی قدرت ہے، یہی اللہ کا جاہ و جلال ہے۔ اور ترٛیٚیِم سوال تِمن دۄن باین متعلق، تِمن دۄن باین متعلق یِم یکجاہ زایہِ، دۄنوَے لٔبۍ اَکے دۄہ ولادت۔ دۄنوَے گُزرے اَکے دۄہ۔ دوٚپُن، یہِ چھُ قرآن ونان سورۃ البقرہس اندر عزیر علیہ الصلوۃ والسلام سٕنٛدٮ۪ن بارنٮ۪ن متعلق۔ دۄنوَے بارٕنۍ زایہِ یکجاہ۔ اکہِ دۄہ چھُ عزیر علیہ الصلوۃ والسلام پکان اکہِ بستی کُن اور امہِ بستی اندر وُچھ عزیر علیہ الصلوۃ والسلامن، اتھ بستی وُچھُکھ تلُک پٮ۪ٹھ گوٚمُت، یہِ تباہ تہٕ برباد گٔمٕژ۔ امیُک سرسبز تہٕ شاداب پن بربادی اندر کوٚرمُت تبدیل اللہ سبحانہ و تعالیٰ۔ دوٚپُن، اے پروردگار، یہِ بستی کر لبہِ بیٚیہِ بہار، اتھ کر یِیہِ امن و سکوٗن، یہِ بستی کر پھلہِ۔ اور یی چھُ یِہوٚے عزیر علیہ الصلوۃ والسلام سونٛچان، اللہ تعالیٰ، فأماته الله 100 عام۔ اللہ تعالیٰ ہن دیُت موت عزیر علیہ الصلوۃ والسلامس 100 ؤرِیس۔ 100 ؤری دیُت موت عزیر علیہ الصلوۃ والسلامس۔ 100 ؤری گُزریو، عزیر علیہ السلام گوٚو بیٚیہِ بیدار۔ اتہِ دِژٕکھ نظرا وظرا، سۄ سوٲرۍ تہِ ختم گٔمٕژ یتھ سوارِ پٮ۪ٹھ یِم ٲسۍ۔ مگر اتھ بستی وُچھُکھ بہار، سُہ سورُے گوٚمُت تبدیل۔ اور اتہِ چھِ یہِ کتھ تہِ سمجھ یِوان، قومن ہُنٛد مستقبل چھُنہٕ منٹن اندر تبدیل گژھان۔ قومن ہُنٛد مستقبل، قومن ہٕنٛز حالت چھنہٕ آنن تہٕ فانن اندر تبدیل گژھان۔ It takes lot of time. امہِ خٲطرٕ چھُ واریاہ وقت آسان مطلوب۔ قومٕچ حالت ریوائٹلائز، دوبارٕ ریولوشن اننہٕ خٲطرٕ قومس چھُ واریاہ وقت لگان، امہِ خٲطرٕ چھُ واریاہ وقت درکار آسان۔ اور دپان عزیر علیہ الصلوۃ والسلام وُچھ بستی ہٕنٛز حالت بدل۔ اور قرآن چھُ ونان بستین ہُنٛد، قومن ہٕنٛز حالت چھنہٕ آنن تہٕ فانن اندر تبدیل گژھان، امہِ خٲطرٕ چھُ وقت درکار آسان۔ It needs patience، اس کے لیے صبر کی ضرورت ہوتی ہے، عظمت کردار کی ضرورت ہوتی ہے۔ اور امہِ پتہٕ درٛاو عزیر علیہ السلام گرِ، گرِ گُزورُکھ کینٛہہ لمحات، دۄنوَے گُزرے اَکے۔ گوٚو سوالس چھُ جواب، عزیر علیہ السلام سٕنٛز عمر ٲس أمِس بٲے سٕنٛدِ کھۄتہٕ 100 ؤری۔ گٔے زٕ سوال، ترٛےٚ سوال۔ اور ژوٗرِم سوال تتھ قبرِ متعلق۔ دوٚپُن، ہے، سۄ قبر چھِ، سُہ گوٚو یونس علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ یونس علیہ الصلوۃ والسلام اللہ تعالیٰ سٕنٛدِ حُکمہٕ ورٲے، ییٚلہِ اللہ تعالیٰ ہن ووٚن یونس علیہ الصلوۃ والسلامس، آپ کی بستی کو اب عذاب آنے والا ہے، اللہ کی پکڑ، اللہ کا عذاب ان پہ مسلط ہوگا، درٛاو یونس علیہ السلام بغیر اللہ تعالیٰ سٕنٛدِ حُکمہٕ۔ کالے درٛاے۔ نایہِ اندر گٔے سوار، طوفان آو نایہِ۔ ملا گوٚو ونان، ناخدا گوٚو ونان، دوٚپُن، أمِس کُن گٔے مخاطب۔ دوٚپہس، ہے، دوٚپُن، کُس تام چھُ یتھ نایہِ اندر سُہ، یُس پننِس رۄبس چھُ آز ناراض گوٚمُت، ییٚمۍ پنُن رۄب چھُ آز ناراض کوٚرمُت۔ اور اگر وۄنۍ طوفان نِش چھُ بچُن، چیٖرِ ترٛاوو، ییٚمۍ سُنٛد ناو نیرِ، سُہ کرہون دٔریاوس حوالہٕ۔ دپان، چیٖرِ ترٛایکھ۔ اتہِ درٛاو یونس علیہ الصلوۃ والسلام سُنٛد ناو۔ یونس علیہ السلام سُنٛد ناو۔ یونس علیہ السلامس گوٚو گۄڈے خیال، آز چھُ سُے کوٚر درٛامُت پننِس رۄبس ناراض کٔرِتھ۔ آز چھُ سُہ کوٚر درٛامُت رۄبس ناراض کٔرِتھ۔ یونس علیہ الصلوۃ والسلام یِم آیہِ دٔریاوس اندر ترٛاونہٕ، یِم نینگلٲے گاڈٕ۔ یِہوٚے چھِ سۄ قبر۔ اور یونس علیہ السلامن ترٛوو اُمت خٲطرٕ اکھ شیٚچھ۔ مصیبت آسہِ، پریشٲنی آسہِ، کرب آسہِ، کوٹ میں کم حالات آسن، اللہ تعالیٰ سُنٛد دامن گژھِ نہٕ ترٛاوُن۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ اے پروردگار، تس کوٹھس گوٚو گۄناہ، بٕے چھُس خطا کار، پاک چھِ چٲنۍ ذات، پاک چھِ چٲنۍ ذات، یتھ انہِ گٹہِ اندر چھُسے ژےٚ ناد لایان۔ اے میانہِ معبوٗدِ برحق، وۄمید چھم ییٚمہِ انہِ گٹہِ تل دیہم نجات، ییٚمہِ انہِ گٹہِ تل دیہم پناہ، ییٚمہِ انہِ گٹہِ تل دیہم پناہ، اے میانہِ رۄبہ۔ دعا کوٚرُن، شیٚچھ بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚمہِ اُمت اندر یُس تہِ مسلمان یہِ دعا کٔرِتھ، یِم دُعہٕکۍ الفاظ پٔرِتھ دعا آسہِ سانہِ دربار کران، ضروٗر کرٮ۪س اجابت عطا ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔